مےٚ وَن تہٕ، ژےٚ چھِتھ لیٖکھمٕتۍ یَتھ پٮ۪ٹھ 60 لَچھ رۄپیہِ ہسا نِیَکھ مےٚ مارکیٹَس منٛز۔ ییٚتہِ نے لُکَن زَہر کھٮ۪نَس سُمب پونٛسہٕ، ژےٚ کَتہِ أنِتھ تِم رۄپیَس 60 لَچھ؟ مےٚ وَن گۄڈٕ أتھۍ کَتھ جواب۔ ؤنِو حظ سر۔ ژٕ ییٚتی روزان؟ اہن حظ سر۔ کٲم کیٛاہ چھُکھ کران؟ بہٕ حظ سر کران یِہوٚے موٚزوٗریا ووٚزوٗریا۔ مےٚ نہ حظ چھُنہٕ باسان ژٕ چھُکھ موٚزوٗرۍ کران۔ سر، موٚزوٗری حظ چھُس کران۔ تُل مےٚ سۭتۍ، بہٕ وٕچھے ژٕ کرہے تھوڑا پوچھ تاچھ ہیوٗ، یہِ مارکیٹس منٛز کیٛازِ چھِ یہِ ژوٗر ووٗر گژھان؟ نہ حظ سر، موٚزوٗری ہے چھُس کران سر۔ تہٕ مےٚ نہ حظ چھُ باسان ژٕ چھُکھ موٚزوٗرۍ کران۔ ہے نہ حظ، ژےٚ چھُکھ یِتھ پٲٹھۍ باسان زبردست گونٛڈ، ژٕ کیٛاہ چھُکھ تھاوان یِمن؟ ہے نہ حظ سر، بہٕ نہ حظ کِہیٖنۍ، موٚزوٗری حظ کران، پنُن موٚزوٗرۍ دۄہ۔ نہ نہ، ژےٚ کرٕ بہٕ تھوڑا پوچھ تاچھ ہیوٗ۔ ژےٚ مارکیٹٕے برباد گوٚمُت۔ نہ حظ سر، ییٚلہِ تۄہہِ باسان چھُو، تُہۍ وٕچھِو حظ سر۔ پوٚزُے وَن، پوٚزُے۔ اہن حظ سر، موٚزوٗری کران، بیٚیہِ نہٕ کِہیٖنۍ حظ سر۔ وۄنۍ یِنہٕ پَتہٕ۔ نہ حظ سر، نہ حظ، ییٚلہِ تُہۍ وٕچھِو حظ سر، تُہۍ کٔرِو پوچھ تاچھ کٔرِو حظ سر تُہۍ۔ تُہۍ کَم حظ سر؟ خوٗفیا پُلیٖس۔ خوٗفیا پُلیٖس حظ سر۔ آ، اَمی۔ دَپ سر، تُہۍ چھِو خوٗفیا پُلیٖس؟ آ۔ پَنُن موٚزوٗرۍ دۄہ کران حظ سر، باقٕے نہٕ کِہیٖنۍ۔ تہِ وٕچھ نا بہٕ، تہِ وٕچھ نا بہٕ۔ بِلکُل حظ، بِلکُل حظ سر۔ أسۍ چھِ ہنٛگتہٕ منٛگ، یہِ ہسا وَنان کٲنٛسہِ کینٛہہ۔ بِلکُل حظ سر، بِلکُل۔ بِلکُل۔ کیٛاہ چھُے؟ یہِ حظ چھُ سر، یہِ حظ نٔر، سر، یہِ حظ نٔر۔ سر، یہِ حظ نٔر۔ یہِ کیٛاہ چھُ یہِ؟ یہِ حظ سر، یہِ چھِ لگان یہِ عٲرق وٲرق وۄتھراونس، کامہِ پٮ۪ٹھ چھِنہ آسان حظ سر۔ تہٕ نہ، یہِ آسٮ۪کھ تَمی ساتہٕ دِوان، ییٚمہِ ساتہٕ کانٛہہ ژوٗر آسٮ۪کھ ژٕ کران۔ نہ حظ سر، بہٕ چھُس یہِ عٲرق وٲرق لگان وۄتھراونس حظ سر، عٲرق وٲرق وسان یِم کامہِ وامہِ سۭتۍ حظ، تیٚلی چھُس پتہٕ ییٚمہِ سۭتۍ عٲرق وۄتھراوان۔ اچھا، وَل۔ ہاے خۄداے، گٲڑۍ چھَنہٕ کانٛہہ یِوان، گاڑی کھسہٕ ہا۔ کوٚٹھۍ تھٔکۍ، کوٚٹھۍ پھٕٹۍ، کیٛاہ گوٚوس خۄدایا۔ ہے لوٚتُے، لوٚتُے، ہے گوٚبریا، لوٚتُے، لوٚتُے۔ خۄداے کری رُت، ہوٚتَس تام تُلہِ ہٮ۪کھ۔ ہے بہٕ اوسُس ییٚتی، کامہِ رَژھ ٲسٕم، مےٚ تھَے زنٛگہٕ۔ اچھا۔ اَدٕ کیٛاہ گوٚبریا۔ بسم اللہ الرحمن الرحیم۔ آے خۄداے تھٲینَے صحت۔ میون رۄبہِ تاجدار تھٲینَے صحت گوٚبریا۔ صحت تھٲینَے، صحت کٲمِل تھٲینَے میون خۄداے۔ ہے، یہِ کیٛاہ برونٛٹھ پَہمَتھ، برونٛٹھ پَہمَتھ، برونٛٹھ۔ کھالُن سا، کھالُن سا گوٚبریا، وَل کھس سا گوٚبریا، کھس سا، کھس سا، کھس سا۔ ہے، لوٚتُے پَہَن، لوٚتُے پَہَن، مےٚ ترٛاو ییٚتنٕے۔ ہے، وَسُن چھا، وَسُن چھا، گوٚبُر، ترٛاوُن، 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 کینٛہہ چھُنہٕ پَرواے، ترٛاوُن۔ نیٖرِو حظ، نیٖرِو حظ، ترٛاوُن سا، ترٛاوُن سا۔ نیر سا خۄدایَس حوال۔ أمِس بٕڈَس تھوٚو مےٚ توتہِ بینکَس نِش دھیان۔ مےٚ نظر یَتھ منٛز کوٗتاہ چھُ أمِس۔ او، أمِس حظ چھِ برابر رۄپیَس 20,000 یَتھ منٛز۔ سیٚکھ دِژ مےٚ سۄ آز، ترٛاوُس آز کامہِ دۄہ۔ ہے عزت، ہے ژےٚ خۄداے تھاوُن عزت۔ گوٚبریا، نیر خۄدایَس حوال، نیر، ترٛوو مےٚ خۄدایَس حوال۔ شُکُر خۄداے تعالیٰ ہَس کُن، أنۍ مےٚ یِم رۄپیَس 20,000 کٔڑِتھ اَتھ بینکہٕ پٮ۪ٹھ۔ ییٚتہِ ٲسۍ اَنٕنۍ گَرِ چیٖز ژور۔ شُکُر تٔمِس ذاتِ پاکَس کُن۔ او گوٚبریا، گوٚبریا، تَلو نٮ۪بَر نیر۔ یِم رۄپیَس 20,000 رَٹٮ۪کھ، یِم اَنے مےٚ بینکہٕ پٮ۪ٹھ کٔڑِتھ۔ او زہرے چھُے حظ لُٹومُت۔ مےٚ ٲسۍ یَتھ ٹوپہِ منٛز تھٲومٕتۍ۔ مےٚ کَتٮ۪ن پیٚیہِ یِم ؤسۍ؟ بہٕ کھوٚتُس ہَتٮ۪ن شاید سکوٗٹرَس، مےٚ ما پیٚیہِ نی تٔمۍ نفرَن یُس پٔتۍ کِنۍ کھژیٛاے سکوٗٹرَس۔ ہاے میٛانیُک، مےٚ باسان شک چھُ، مےٚ پھٕٹۍ وۄنۍ زنٛگہٕ۔ وۄنۍ دِمہٕ بہٕ نظر ہَتٮ۪ن، سُہ چھُ اوسمُت شاید چنٛدٕ ژوٗرٕے۔ وَلہٕ وۄنۍ دِمہٕ بہٕ نظر۔ دٮ۪و رَٹان تٔتنٕے، کٕنان ہٕنٛز شہامت، ہاے خۄداے۔ وۄنۍ چھا پَے کوٚت سَنا گوٚو یہِ سکوٗٹر وول، کوٚت گوٚو؟ ییٚتہِ چھُنہٕ نوٚنُے یہِ سکوٗٹر وول، أمِس پیٚیہِ اَتھ ترٛٹھ۔ وۄنۍ دِمو نظرا اُکُن یِکُن۔ اوہ، ییٚتہِ چھا بوزنہٕ یِوان؟ السلام علیکم۔ وعلیکم السلام۔ سر، اَصٕل پٲٹھۍ حظ؟ سر، تُہۍ ؤنۍ تو مےٚ، یہِ چھِ بایکَن ہُنٛد یہِ، یِم آسہٕ مےٚ اوترٕ سیٖز کَرمَژٕ حظ، یہِ چھُ مےٚ چالان کوٚرمُت کورٹَس حظ۔ کورٹَس کوٚرُتھ چالان؟ اَہَن۔ یہِ گٔے جج صٲبٕنۍ کٲم۔ ٹھیٖک حظ چھُ۔ اَسہِ چھِ رَٹٕنۍ آسان یِم ہیلمٹ بغٲر ما چھُ، کاغذو بغٲر ما چھُ۔ ٹھیٖک چھُ۔ ژوٗرِ ہِنٛز ما چھِ رَٹٕنۍ۔ یہِ حظ پَے۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، مارکیٹَس منٛز کیٛاہ رُجحانا چھُ وٕنکیٚس؟ مارکیٹ چھُ بِلکُل ٹھیٖک، مارکیٹَس منٛز چھِ آز کٲم وٲم کَران اَصٕل پٲٹھۍ۔ خۄش چھا، خۄش چھا؟ خۄش چھِ سٲری۔ یہِ دَپہِ ژےٚ، ہے، ژوٗر ووٗر دِمو نہٕ، ژوٗر گژھِ نہٕ أزکہِ پَتہٕ کُن۔ مےٚ حظ ووٚن یِمَن، بہٕ اوسُس تھوڑا گوٚمُت چھُٹی پٮ۪ٹھ، مےٚ اوس آوریر۔ وۄنۍ گژھِ نہٕ کینٛہہ، وٕنکیٚن چھِ اَصٕل پٲٹھۍ خۄش تہٕ خۄشحال چھُ وٕنکیٚن مارکیٹ سورُے۔ اچھا۔ دوٚپ، یہِ ہسا یہِ۔ گوٚو، لُکھ چھِ خۄش۔ آ، دوٚپ، یِتھَے پٲٹھۍ گژھِ لُکَن سۭتۍ تعاوُن کَرُن۔ ٹھیٖک حظ۔ لُکھ گژھن خۄش تھاوٕنۍ۔ اہن حظ، اہن حظ۔ تاکہِ یہِ حالت یۄس کہرام یِم چندٕ ژوٗر کران نہ حظ، یِم نہ حظ اکھ چندٕ ژوٗر نہ سا، یہِ ہسا دِمے ژےٚ بہٕ ہفتس اندر اندر سورُے بایو ڈاٹا۔ آ، یِمن چھکھ سٲری تیٖر ژوٗر تہِ۔ تمام، تمام، تمام۔ نہ، مےٚ نِش چھِ شکایت وٲژ مےٚ نِش واریاہ لٹہِ۔ کانٛہہ گرٕ چھُ باغ تہِ بناوان نوٚو، تتہِ چھُس راتھ کیُتھ یِوان تِم نِوان۔ کینٛہہ چھُنہٕ پرواے۔ ییٚمہِ قٕسمُک تہِ ژوٗر آسہِ۔ یِمن وۄنۍ، یِم چھِ سٲری ڈرگ وٲلۍ کران یہِ، یِمن یُس تہِ قٕسم آسہِ، مےٚ نِش چھُنہٕ کینٛہہ۔ یِمن بہٕ سٲری، سٲری، سٲری رٔٹِتھ۔ تہٕ ہُہ گٔے بایکن ہٕنٛز کٲم گٔے جج صٲبٕنۍ کٲم۔ ٹھیٖک حظ، ٹھیٖک۔ اتہِ پٮ۪ٹھ، ہاں؟ ٹھیٖک حظ۔ اَسہِ تام اوس اَنُن یِم۔ ٹھیٖک حظ، ٹھیٖک حظ۔ بیٚیہِ چھُ مےٚ راتھ اوٚنمُت مارکیٹ منٛز لٔڑکہٕ اَنا اکھ۔ ٹھیٖک حظ۔ سُہ باسیو مےٚ گُنڈے پہنتھ۔ نہ، سُہ چھُ اَصٕل لٔڑکہٕ حظ۔ تہٕ سُہ درٛاو اَصٕل۔ اہن حظ، اہن حظ، اہن حظ۔ تٔمِس کٔر مےٚ ویرفِکیشن، ٹھیٖک۔ سُہ اَنتن یوٗرۍ۔ ٹھیٖک حظ سر، اوکے سر۔ سر، تُہۍ ؤنۍتو مےٚ اکھ چیٖز۔ آ، وَن سا۔ راتھ دۄہ چھُس بہٕ محنت کران۔ ٹھیٖک۔ عیٖذ دۄہ چھُس نہٕ بہٕ گرٕ گژھان۔ ٹھیٖک۔ راتس چھُس بہٕ ہُشارے آسان۔ تُہۍ ؤنۍتو مےٚ، مےٚ گژھیٛا وۄنۍ پرموشن؟ تہٕ اَصٕل کٲم چھُکھ ژٕ کران۔ ٹھیٖک حظ۔ سون مِشن چھُ، خُفیہ پُلیٖسُک مِشن چھُ، لُکن گژھِ نہٕ کُنہِ قٕسمٕچ تنگی روزٕنۍ۔ کِہیٖنۍ حظ۔ وٕچھ سا، ژےٚ اوٚنُتھ زنان درٛال رٔٹِتھ تہٕ کٲم گٔے، مسلہٕ گوٚو حل۔ ٹھیٖک۔ یِتھَے پٲٹھۍ چھُے ژےٚ اَنُن چندٕ ژوٗر رٔٹِتھ۔ سۄ گٔے میٛٲنۍ کٲم۔ تِم کَمہِ قٕسمٕکۍ ژوٗر آسن، مگر خاص طور چھُ اَنُن یہِ چندٕ ژوٗر رٔٹِتھ۔ چندٕ ژوٗر اَنو۔ یِم بٔڑۍ ڈاکہٕ، یِم خرابٕے کران ہسپتالن منٛز۔ أمِس چھِ مےٚ نفری پتہٕ تھٲومٕژ۔ مارکیٹن منٛز کران چندٕ نِوان لوٗٹِتھ، کُنہِ لایق نہٕ تھاوان۔ سر، أمِس چھُ مےٚ زال تھوٚومُت لٲگِتھ، یہِ پھسہِ زالَس منٛز، اکھ ہفتہٕ لگہِ أمِس، دِمے ژےٚ بہٕ ویلڈِٹی، یہِ اَنہٕ بہٕ چانہِ کَتھِ منٛز۔ چندٕ ژوٗر اَنہِ ہن ژٕ تہٕ ژٕ بناوَتھ بہٕ اِنسپیکٹر۔ ٹھیٖک حظ سر۔ آ۔ Okay sir. چلو۔ السلام علیکم سر۔ وعلیکم السلام۔ چھُو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ کیٛاہ حظ ووٚنوٕ یہِ نفر؟ آ، یہِ اوس راتہٕ پٮ۪ٹھ بنٛدٕے۔ اہن حظ سر۔ ژےٚ کوٚرُتھ أمِس پوٗچھ تاچھ ووٗچھ تاچھ کینٛہہ ویرفِکیشن؟ أمِس حظ کٔر مےٚ ویرفِکیشن، یہِ چھُ نارملٕے نفر۔ أمِس کوٚر مےٚ، مطلب، یہِ چھُ واریاہ اَصٕل نفر۔ نو، نارملٕے کیٛاہ مطلب گوٚو؟ مطلب، نارمل چھُ یِتھ کٔنۍ، أمِس چھُ اکھ چیٖز چھُ وان پٮ۪نشن پٮ۪ٹھ بیٚہوان، باقٕے چھُ یہِ نفر۔ اچھا، تیٚلہِ کران شک لوٗکھ۔ آ، باقٕے چھُ یہِ نفر حظ ٹھیٖک، بِلکُل ٹھیٖک۔ نہ، اوکے، یہِ چھُ یہِ۔ اوکے، اوکے، اوکے سر، أمِس کوٚر مےٚ پانٛژن شیٚن نِش کوٚر مےٚ ویرفِکیشن، یہِ چھُ نفر حظ اَصٕل۔ یہِ چھُ گرِ پَنُن کٲم وٲم کران، شُرٮ۪ن بٲژَن پَکناوان اَصٕل پٲٹھۍ۔ ٹھیٖک۔ البتہ وۄنۍ چھِ یِژٕے یوت پرابلم، وان پٮ۪نشن پٮ۪ٹھ چھُ آسان بِہِتھ، لُکھ چھِ شک کران أمِس۔ ژٕ کیٛازِ چھُکھ وان پٮ۪نشن پٮ۪ٹھ بیٚہوان؟ باقٕے چھُ سر، ٹھیٖک۔ کامہِ پٮ۪ٹھ حظ چھُس یِوان 6 بجہِ کالچن، پتہٕ چھُس پہرس کھنٛڈس حظ بیٚہوان سر، وۄنۍ کرٕ نہٕ یہِ غلطی حظ کینٛہہ۔ نہ، غلطی گژھِ نہٕ کرٕنۍ، وان پٮ۪نشن پٮ۪ٹھ بیٚہوُن، یِمے ژوٗر پوٗر وغٲر شغٲر اوٗرۍ ژھایہِ پھایہِ پتہٕ کران چندٕ ژوٗر کران تِم۔ سر، گٔے غلطی وۄنۍ، وۄنۍ کرٕ نہٕ کینٛہہ، وۄنۍ چھُس بہٕ پنُن موزوٗرۍ دۄہ کران، باقٕے چھُنہٕ۔ کتھ بوزٕ، ژٕ بیٚہہ پتھر۔ اہن حظ سر۔ ہاں، ژٕ کیٛازِ یِمن وان پٮ۪نشن پان پٮ۪نشن پٮ۪ٹھ بیٚہوان؟ سر، کالچن چھِ گژھان تھوڑا ژیر، پتہٕ چھُس تٔتنٕے واشرس حظ کڑان، بہٕ کرٕ نہٕ وۄنۍ۔ نہ، ژیر گرِ چھی نا ژےٚ، گرِ کُس کُس چھی؟ سٲری حظ سر، شُرۍ بٲژ چھِ۔ آ، شُرٮ۪ن منٛز گژھِ بِہُن۔ بس سر، غلطی گٔے، وۄنۍ کرٕ بہٕ تی حظ أزکی پٮ۪ٹھ۔ ژےٚ کرے بہٕ نصیحت، وانہٕ پٮ۪نجن پٮ۪ٹھ گژھِ نہٕ بِہُن۔ اہن حظ۔ پنٕنۍ کٲم گژھِ کرٕنۍ اصل پٲٹھۍ۔ ژےٚ پٮ۪ٹھ چھُ شک اوس گژھان، ژٕ اوسُکھ ہۄتھ وانس پٮ۪ٹھ تہِ آسان، یتھ وانس پٮ۪ٹھ تہِ آسان، ہۄتھ گلی منٛز تہِ آسان، تہِ گژھِ نہٕ کرُن۔ بِلکُل حظ۔ مےٚ اوس یہِ گوٚمُت چھُٹی پٮ۪ٹھ، یہِ ترٛایہِ نہٕ أکِس ژوٗرس تہِ یَلہٕ۔ بِلکُل حظ۔ دَپٮ۪کھ، اکھ چندٕ ژوٗر ما بچہِ یا گُپن ژوٗر ما بچہِ یا تیٖر ژوٗر ما بچہِ، یِم چھِ باغ بناوان کالہٕ، دِوان نٔو نِہٲلۍ، نٔے کُلۍ دِوان، تِم تہِ چھِ راتھ کیُتھ دِوان، تِمو منٛز تہِ بچہِ نہٕ کانٛہہ۔ اہن حظ سر، صحیح کتھ۔ آ، یہِ تھٲیزِ خاص خیال۔ بوٗزتھا؟ بِلکُل حظ سر۔ اَدٕ کَتھ بوزٕ، ژٕ اوٚنُکھ اَسہِ رٔٹِتھ، مگر ژٕ درٛاکھ اَصٕل نفر، ژٕ ترٛووُکھ اَسہِ یزتہٕ سان بیٚیہِ یَلہٕ۔ پُلیٖس چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ رَٹان نفرَس، نہ لایَس، نہ تھایَس بنٛد، نہ کانٛہہ چیٖز، یوٚتَتھ تام نہٕ کانٛہہ جُرُم کَرِ۔ بیٚیہِ چھُ پُلیٖسَس نظر آسان، أمِس کِتھ پٲٹھۍ نیرِ تیٚلہِ سُراگ؟ راتھ اوسُکھ ژٕ پھیران مارکیٹَس اَنٛد کُن بیٚہوان، دٔجار تھٲومٕژ أنٛدٕرۍ کِنۍ، پَتہٕ کیٛاہ تام، تہِ گژھِ نہٕ کَرُن کِہیٖنۍ۔ بہٕ آیَس وٕچھَتھ مارکیٹَس منٛز تِتھ کٔنۍ۔ حظ، یہِ حظ گٔے غلطی سر، وۄنۍ حظ گٔے غلطی۔ آیَنٛدٕ کَرٮ۪کھ نہٕ کینٛہہ۔ نہ حظ سر، نہ حظ۔ وۄنۍ نہٕ زانٛہہ وۄنۍ۔ نیر، ہے، نیر۔ آ، پُلیٖس چھا ترٛاوان کٲنٛسہِ؟ نیر، ژَل۔ بِلکُل حظ سر، وۄنۍ گٔے غلطی، وۄنۍ کَرٕ نہٕ۔ ترٛاوُن سا، ترٛاوُن سا، ترٛاوُن سا۔ ہے، نیر، ژَل، ہے۔ وۄنۍ کَرٕ نہٕ دُبارٕ۔ ہے، ترٛاوُن نا تیٚلہِ۔ ترٛاوُن سا۔ نیر حظ سر۔ السلام علیکم۔ بہٕ درٛایوس اوٗرۍ سر۔ ٹھیٖک پٲٹھۍ، خٲرٕے اوسا؟ آ، مارکیٹ تام گژھٕ ہا۔ تُہۍ ؤنۍتو مےٚ، خۄش گُس صٲب گوٚکھا ژٕے؟ آ، خۄش صٲب گوٚس بٕے۔ ژےٚ چھےٚ تھٲومٕژ دفتر ایپلِکیشن اکھ۔ اَوا، اَوا، اَوا۔ ژےٚ چھُے تَتھ پٮ۪ٹھ لیوٗکھمُت، مےٚ ہسا رٲے 60 لَچھ رۄپیہِ۔ آ، رٲے، اَدٕ کیٛاہ رٲے 60 لَچھ؟ یِم کَتہِ رٲے ژےٚ یِم 60؟ یِم رٲے مےٚ مارکیٹ، یہِ ہسا 60 لَچھ رۄپیہِ ہُتٮ۪تھ۔ مےٚ اوس گژھُن، تَمہِ ساتہٕ تہِ اوس مےٚ خۄش بایہِ ہِنٛزٕے کٲم، مےٚ ٲس خۄش بایہِ نیب، بہٕ گٔیوس، مےٚ تُلۍ، مےٚ ٲسۍ تِم ٹرٛانسفر کَرٕنۍ پونٛسہٕ۔ مےٚ دوٚپ، بہٕ کَرٕ اَپٲری ٹرٛانسفر۔ مےٚ ووٚن۔ گۄڈٕ کھوٚت نفر گاڑِ منٛز، بہٕ تہِ اوسُس گاڑِ منٛزٕے۔ راتھ اوسوٕ تۄہہِ مےٚ اکھ نفر۔ تُہُنٛد نفر آو راتھ، آ۔ بہٕ چھُس زبردست شُکُر گُزار اَمہِ ڈِپارٹمنٹُک، پُلیٖسُک چھُس بہٕ زبردست شُکُر گُزار۔ مےٚ وَن تہٕ، ژےٚ چھِتھ لیٖکھمٕتۍ یَتھ پٮ۪ٹھ 60 لَچھ رۄپیہِ ہسا نِیَکھ مےٚ مارکیٹَس منٛز۔ ییٚتہِ نَے لُکَن زَہر کھٮ۪نَس چھُ پوٚت، ژےٚ کَتہِ أنِتھ تِم رۄپیَس 60 لَچھ؟ مےٚ وَن گۄڈٕ أتھۍ کَتھ جواب۔ نہ حظ، ژٕ وَن مےٚ، بہٕ چھُس کَران عرت کٲم۔ اچھا۔ ییٚتہِ چھُس بہٕ عارت کٲم کران، مگر اصلی چھُ مےٚ پتہٕ تتہِ خۄشبایی کار چلاوان۔ ٹھیٖک۔ مےٚ چھُ 1-1 کرور تہِ ہٮ۪کان وٲتِتھ۔ ژےٚ چھُے ایپلِکیشن پٮ۪ٹھ لیوٗکھمُت، بہٕ چھُس عارت کٲم کران؟ اَوا، اَوا، بِلکُل، بِلکُل۔ بہٕ أسۍ کَتہِ خۄش لیکھِ ہا؟ کِنہٕ زٕ نمبر کٲم چھُکھ کینٛہہ کران؟ نہ، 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 نہ۔ ہاں؟ نہ، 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 نہ۔ یہِ نہٕ پگاہ پتہٕ کینٛہہ مسلہٕ آسہِ؟ ہے، نہ حظ، نہ حظ، بہٕ نہ خۄش کرے زٕ نمبر کٲم۔ نہ حظ، 27 لچھ رۄپیہِ اَکی ساتہٕ کیش۔ اَدٕ مےٚ چھُ واتان یِم 27 لچھ تہِ، 50 لچھ تہِ، 10 لچھ تہِ، 30 لچھ تہِ۔ یِم کوٚت ٲسۍ یِم 27 لچھ رۄپیہِ ژےٚ؟ یِم ٲسۍ یِم اسامٮ۪ن بٲگراوٕنۍ یِم پونٛسہٕ۔ بہٕ اوسُس چھُٹی پٮ۪ٹھ، بہٕ سوٗزُس بٔڑۍ صاحبن یور۔ دوٚپُن، خۄجہِ صٲبس کر ویرفِکیشن۔ یہِ کیش یوٗت ہٮ۪تھ اوس دَوان مارکیٹ، أمِس کیٛاہ اوس اَتھ کیشَس کرُن؟ نہ، بہٕ نَے تُلہٕ ہا نہٕ تیوٗت کیش سۭتۍ، مگر مےٚ اوس تَمہِ ساتہٕ خۄجہِ بایہِ ہُنٛد مسلہٕ۔ ہاں، ٹھیٖک۔ تِم نِیَکھ وَتی۔ تِم نِیَکھ وَتی۔ ییٚتہِ چھُ چندٕ ژوٗرو تہِ آتنک مچومُت۔ خۄجہِ صٲب، ژٕ مہٕ بَر غم کِہیٖنۍ، یہِ گٔے میٛٲنۍ کٲم چندٕ ژوٗر رَٹُن، أمِس کَڑٕ بہٕ کَنو کِنۍ نار۔ اہن حظ، مےٚ ژٕ مہٕ بَر سا پریشٲنی۔ یہِ چھِ خُفیہ پُلیٖسٕچ کٲم۔ مےٚ چھُ زبردست بھروسہٕ۔ ژٕ بیٚہہ آرام سان گرِ، نیر کر ژٕ آرام، کیٛاہ چھُکھ ژٕ کران، پنُن کار کر ژٕ، بیٚہہ ژٕ ژھۄپہٕ کٔرِتھ، نیر خۄدایَس حوالہٕ۔ چایہِ کپ چیٚیِو؟ بس، بس، شُکریہ۔ نہ حظ، أسۍ چھِنہٕ چٮ۪وان، بس، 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 شُکریہ، شُکریہ، شُکریہ۔